سۄ کیٛاہ کتھ چھِ؟ ییٚمہِ ساتہٕ أسۍ نکاح چھِ کران، ٹھیٖک؟ پتہٕ ییٚلہِ أسۍ مہرِنۍ چھِن انان، أسۍ چھِ گۄڈٕنِچ کٲم کران، ییٚتہِ پٮ۪ٹھ بدکٲری ہٕنٛز وَتہٕ چھِ کھولان لڑکن خٲطرٕ۔ وٕچھِو کیٛاہ، أسۍ ییٚلہِ مہرِنۍ چھِن انان، أسۍ چھِن گۄڈٕنٮ۪تھ سۄ تھاوان نٮ۪برٕ کَنۍ ٹٮ۪نٹَس منٛز۔ چھا؟ ؤری برونٛٹھ چھِ آسان پریپریشن گٔمٕژ، تٔمِس کُس تُلہِ گۄڈٕنٮ۪تھ ہُہ، خبر تَتھ کیٛاہ چھِ وَنان، مۄہر تُلُن۔ چھا؟ مامنیو چھُ آسان دوٚپمُت، أسۍ تُلہوس، یِنہٕ تَمہِ دۄہ تور ٲسۍ کانٛہہ۔ پیٚشنیو چھُ آسان دوٚپمُت، أسۍ تُلہوس۔ مَس کھالنہٕ آسان دوٚپمُت، بہٕ تُلَس، کَلہٕ پھٹن نہٕ۔ پریپریشن کیٛاہ؟ لڑکو تہِ چھِ آسان پنٕنۍ کِنۍ پریپریشن کٔرمٕژ، تو تھٲیِو سنیپ چیٹ کٔڑِتھ۔ یہِ چھا حقیٖقت؟ تھٲیِو سا ویٖڈیو کٔڑِتھ۔ مگر یہِ بوٗزِو تُہۍ، تۄہہِ باسہِ مطلب نہ، یہِ چھُ یِہوٚے اَسوُن گِنٛدوُن، مگر یہِ چھُ اِمپاٹنٹ مسلہٕ، ضروٗری۔ مہرِنۍ چھِ أسۍ اَنان تھاوان ٹٮ۪نٹَس منٛز، چھا؟ ستہٕ وۄپر چھِ یِوان تہٕ لاگان ویٖڈیوگرافی کَرٕنۍ، چھا؟ خاندار کَتہِ أمِس مہرنہِ ہُنٛد، سُہ ژاو اَندَر۔ ترٛٮ۪ن دۄہَن چھُ پَتہٕ یِوان لُکہٕ ہٕنٛز زَنہِ تہٕ مۄہنی وٕچھان، دَپان، "مہرِنۍ کَتہِ؟ اَسہِ چھِ مہرِنۍ وٕچھِنۍ"، چھا؟ یہِ کۭژاہ بے غیرتی چھُ، مہراز تٔمِس ژوٗرمہِ دۄہ بُتھ وٕچھان، گۄڈٕ چھُ ہاوان گامہٕ کٮ۪ن مردن۔ یہ مسئلہ ہے نا۔ ہتا مۄہر دِتُتھ ژےٚ، گرٕ واجِنۍ کٕہٕنٛز؟ یہِ بے غیرت چھُ پوٗنٛژمہِ دۄہ، ژوٗرمہِ دۄہ پننہِ گرٕ واجنہِ بُتھ وٕچھان، وۄپر مردو آسان سٹیٹس تھٲومٕتۍ۔ أمِس نہٕ آسان پَیی سۄ کِژھ۔ یہِ پتہٕ پوٗنٛژمہِ دۄہ تُلُن فوٹو، ہُمو آسان تُلمٕتۍ۔ یہِ دَپان تٔمِس پوٗنٛژمہِ دۄہ، "بہٕ تُلے فوٹو"، ہُمو آسان تُلمٕتۍ ٹٮ۪نٹس منٛزٕے۔ اَمہِ پتہٕ کیٛاہ چھُ گژھان؟ تۄہہِ چھا ذہن ییٚتی؟ یہِ چھُ بہٕ ضروٗری مسلہٕ وَنان۔ مہراز لالنہِ بیٚنہِ چھِ تُلان مہرنہِ فوٹو ٹٮ۪نٹس منٛز، تھاوان سٹیٹس۔ اَسہِ حظ أنۍ بھابھی، لاگان دۄیہِ خٲرا کرُن، ہاں؟ بُتھ چھُ یَلَے، 300 نفر، 400 نفر چھِ سٹیٹس وٕچھان۔ ضروٗری کتھا، پرٛٮ۪تھ کٲنٛسہِ ما چھُ نظر کنٹرول؟ بد نظر چھُ وسان۔ کۭتیاہ گٔے اَکہِ فوٹو سۭتۍ لعنتس منٛز گرفتار؟ نہ گٔیا کِنہٕ نہٕ؟ وۄپر مردو تُلۍ ٹٮ۪نٹس منٛز فوٹو۔ ویٖڈیو وول چھُ اَسہِ گۄڈَے آسان اوٚنمُت، چھا؟ یُتھُے مہرنہِ مۄہر تُلِن، سورُے أنۍ زِ، سۄن کیٛاہ کیٛاہ لاگوس، کِتھ کٲٹھۍ تُلُس، ہاں؟ تُلان چھِس، سۄ تہِ چھِ آسان پنٕنۍ کِنۍ خۄش۔ آز پیٚیہِ یَتھ گامَس میٛانہِ سۭتۍ پرٛٮ۪و، ہاں؟ سۄ تہِ چھِ آسان خۄش۔ کِتابَن منٛز چھُ مسلہٕ، کیٛاہ چھُ؟ کِتابَن منٛز چھُ، اگر کانٛہہ خاتوٗن گُزرے، اگر کانٛہہ خاتوٗن اور تٔمۍ اوس زندگی منٛزٕے اِشارٕ تھٲمٕتۍ کٔرِتھ گرِکٮ۪ن کہِ مرنہٕ پتہٕ ہٲیزیو میون بُتھ سارنٕے۔ مٔرِتھ تہٕ یِم أمۍ سٕنٛدِ ؤصیت مُطابِق چھِ گرِکۍ ہاوان أمۍ سُنٛد بُتھ پتہٕ وۄپرن، ییٚلہِ سۄ گُزران بیڈس پٮ۪ٹھ چھِنہ، یا وۄپر مردن ہاوان بُتھ، أمِس چھُ اَمیُک وبال قبرِ منٛز چالوٗ مرنہٕ پتہٕ تہِ۔ تۄہہِ چھا ذہن ییٚتی؟ پوٗرٕ ذہن تھٲیزیو ییٚتی۔ اگر نہٕ ؤصیت ٲس کٔرمٕژ، گرِکیو ہوو وۄپر مردن مٔرِتھ أمۍ سُنٛد بُتھ، گرِکٮ۪ن پٮ۪ٹھ چھُ یہِ لعنتُک وبال اور جُرمُک وبال، اور یِمن چھُ تٔمۍ سُنٛد روح ناراض۔ اَمی ٲسۍزیو مرنہٕ برونٛٹھ ؤصیت تھاوان کٔرِتھ، وۄپرن تہٕ غٲرن ہٲیزیو نہٕ سٲنۍ بُتھۍ مرنہٕ پتہٕ۔ مطلب، یہِ کۭژاہ بیوقوٗفی تہٕ افسوٗسی ہٕنٛز کتھ چھِ۔ اجہِ کورِ چھِ 50 ؤرین پردٕ کران۔ کیٛاہ چھِ کران؟ اوٚتام گوٚو مرحبا، اوٚتام گوٚو۔ مگر تِہنٛدٮ۪ن گرِکٮ۪ن خٲطرٕ کوٗتاہ افسوٗس چھُ، تٔمۍ بِچارِ ہوو نہٕ کٲنٛسہِ پان، نہ ہووُن بُتھ۔ یُتھُے سُہ گُزران، تٔمۍ سٕنٛدۍ بٲے، تٔمۍ سٕنٛدۍ رِشتہٕ دار، تٔمۍ سٕنٛدۍ گرِکۍ چھِ کھالان تٔمِس فیس بُکس فوٹو۔ چھا؟ وۄپرن ہاوان بُتھ چھا؟ اور أڑۍ چھِ انان فوٹو کٔڑِتھ تھاوان لبہِ مٔڑِتھ پرنٹ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، یتھ گرس منٛز زٕ چیٖز آسن، تور اژن نہٕ رحمتٕکۍ فرشتہٕ۔ نمبر 1، یتھ گرس منٛز ہوٗن آسہِ۔ کیٛاہ آسہِ؟ ہاں، جبہٕ والٮ۪ن چھُ جٲیز، تتھ چھُ باقین کلپن منٛز تشریح گٔمٕژ، چھُنہٕ مےٚ ییٚتٮ۪ن وننٕچ ضروٗرت کینٛہہ۔ کر چھُ جٲیز ہوٗن؟ مگر گرِ تھاوُن پانس سۭتۍ ہوٗن، پننٮ۪ن بانن منٛز کھیاوُن چاوُن، تور اژن نہٕ رحمتٕکۍ فرشتہٕ۔ یِتھے کٲٹھۍ فرمووُکھ بیاکھ سُہ گرٕ یور نہٕ رحمتٕکۍ فرشتہٕ اژن کینٛہہ، سُہ گوٚو سُہ گرٕ ییٚتہِ تصویٖر آسن لٹکٲیِتھ۔ بب گُزریو، اوٚنُکھ ببُن فوٹو، تھووُکھ لٹکٲیِتھ۔ چھا؟ مےٚ باسان اتھ منٛز چھِ سٲری گرٕ مُبتلا۔ چھا؟ بچہٕ زاو، اوٚنُکھ بچس فوٹو کٔڑِتھ تہٕ تھووُکھ تصویٖر لٹکٲیِتھ۔ علماء کرامو چھُ لیوٚکھمُت، یتھ گرس منٛز تصویر آسن لٹکٲوِتھ، تتھ کمرس منٛز چھُ نماز مکروہ۔ کیٛاہ چھُ؟ تتھ کمرس منٛز چھُ نماز۔ رحمتٕکۍ فرشتہٕ چھِنہ ژٔلمٕتۍ، تِم ما چھِ یِہِنٛدۍ؟ اور اگر، استغفر اللہ، یہِ تھوو تۄہہِ یاد، مرن وول تہِ ییٚلہِ وصیت کرِ، میون بُتھ ہٲیِو۔ زِندَے چھُ مہرِنۍ، یہِ تہِ چھُ خۄش گژھان، میون بُتھ گژھن۔ امہِ پتہٕ چھُ یہِ فیس بُکس کھسان، انسٹاگرامس کھسان فوٹو چھا مہرِنٮ۪ن ہٕنٛدۍ ویڈیو، اور کۭتیاہ وۄپر مرد چھِ تٔمۍ سُنٛد بُتھ وٕچھان، استغفر اللہ۔ اور امہِ پتہٕ کیٛاہ چھُ گژھان؟ یِم أمِس لڑکس یار دوس چھِ آسان، سٲری ما چھِ ہِوی؟ أڑۍ چھِنہ اصل تہٕ۔ گۄڈنِچی کتھ، یُس اصل آسہِ، سُہ ما وٕچھی بُتھُے، سُہ ما وٕچھی بُتھُے۔ وۄنۍ دپہِ کانٛہہ، ہے، بہٕ چھُس اصل، کیٛاہ؟ مگر بُتھ وٕچھنس۔ ہتا یہِ کیٛازِ وٕچھ؟ دپان دِل گژھِ صاف آسُن۔ وۄنۍ زن ونکھ زنان مڑٮ۪ن، سانٮ۪ن زنٮ۪ن نہ، تِمن چھُ عادت، تِم چھِ واٹھ دِوان کُنہِ۔ تِمن زن دپہِ گریُک خاندار، ہوے مٲنٛزِ راتھ نے مناوو۔ ہتا وۄنۍ لوگُتھ ژےٚ ییٚتہِ زیادَے۔ ان تمبکھ ناٹہِ اگر اننہِ چھُے۔ تِم چھِ واٹھ دِوان کُنہِ۔ یتھ گرس منٛز زنان راجہِ، کیٛاہ؟ واللہ چھُ سُہ تباہ۔ قسم چھُس نہ ہاوان۔ سُہ کیٛاہ چھُ؟ وۄنۍ دٔپِو تُہۍ، ژٕ چھُکھ اَتہِ زَنٮ۪ن اِنسلٹ کران؟ نہ، وَلہٕ بہٕ وَنَے زَنٮ۪ن کوٗتاہ مقام چھُ۔ نبی چھِ پٲدٕ گٔمٕتۍ خاتوٗنَن نِشٕے۔ چھا؟ نبی کٕمَن زٲے؟ صحابہ کٕمَن زٲے؟ اولیاء اللہ کٕمَن زٲے؟ مفسرین، محدثین کٕمَن زٲے؟ نبیَن ہٕنٛز ماجہِ چھِ، اللہ اکبر، خاتون ہی ہے نا عورت۔ نبی زاو أکِس زَنہِ، مگر اللہ تعالیٰ ہن سوٗز نہٕ زٔنۍ پانہٕ کٕہٕنۍ نبی بنٲیِتھ۔ ما سوٗزن۔ وجہ، ییٚلہِ نبی زاو أمۍ سٕے، رۄبن کیٛازِ سوٗز نہٕ زٔنۍ؟ وجہ، أمِس چھُ مردس مقابل فہم شعور کم آسان۔ امی ووٚن قرآنن، "الرجال قوامون علی النساء"، مرد چھِ زنٮ۪ن سردار، مرد چھِ زنٮ۪ن۔ یتھ گرس وۄنۍ زنی آسن حکومت چلاوان مردن پٮ۪ٹھ، تُہۍ ؤنِو مےٚ، تتھ چھِ چھلہٕ گٔمژٕ تتھ گرس۔ یِم ما چھِ واٹھ دِوان یورُک؟ اگر وۄنۍ کرِہن راج تاج گرن پٮ۪ٹھ، یِم چھِ مٲنٛزِ راتن پٮ۪ٹھ یِمے مہرٮ۪ن۔ وۄنۍ زن وۄنۍ گریُک خاندار، ہے مہرِنۍ ژٕ انان سیوٚدُے اندر، مگر یِمن گژھِ رسم پکُن، رٮ۪واج پکُن، چھُنہ؟ یِمن چھُ لُکن ہاوُن اَسہِ کۭژاہ رٕژ چھِ مہرِنۍ، چھَنہ؟ مگر تتھ ریٚتہِ یُس طلاق چھُ گژھان، تتھ پٮ۪ٹھ چھےٚ نظر۔ بہٕ ونہٕ نہ طلاق کیٛازِ گژھِ، سُہ ونہٕ بہٕ برونٛٹھ پہن۔ زنہِ چھَنہٕ برونٛٹھ کُن دوٗر نظر تراوان، مرد چھُ سونٛچان برونٛٹھ، یِم چھِ دوٗر اندیش۔ مگر یِم أزِکۍ مرد اور یِم خاتوٗنن تحت چھِ کٲم کران۔ کٕمن تحت؟ تِمن تہِ چھِ نظر یِہوٚے 10 پھٕٹن۔ کٔژن؟ 3 دۄہن۔ تِمن تہِ چھَنہٕ زیٖٹھ نظر کینٛہہ۔ زنہِ مانیو نہٕ وقتی طور کینٛہہ، مگر تِمن دیٖزیو نہٕ اَتھٮ۪ن نکھن کھسنہٕ۔ دو ٹوک، مٲنٛزِ راتھ بنٛد، دو ٹوک الفاظن منٛز۔ ٹٮ۪نٹس منٛز چھَنہٕ مہرِنۍ ژانٕنۍ کینٛہہ، نہ گژھِ تٔمِس کانٛہہ پردٕ۔ اور بہٕ چھُس دَپان، یُس أمِس مہرِنہِ چھُنہ خاندار، سُہ گژھِ آسُن باغیرت۔ کیٛاہ؟ اَتھٮ۪ن تٔمِس لاگُن باغیرت۔ سُہ گژھِ گرِکٮ۪ن دو ٹوک وَنُن، یہِ ژٲنِن سیوٚد اندر۔ اگر خاتوٗن بُتھ وٕچھنس وقتی طور، تہٕ تِمن دٔپۍزیو، میٖڈیا تھٲیزیو بنٛد۔ کیٛاہ تھٲیزیو؟ یہِ چھُ موبایل، کورِ تُل فوٹو، سۄ کھالہِ انسٹاگرام، تٔمِس کیٛاہ ہۄتھ سۭتۍ؟ یہِ چھا جٲیز یا ناجٲیز؟ تٔمِس چھُ ہاوُن سانہِ گامہٕ آیہِ آز مہرِنۍ رٕژ۔ تٔمِس کیٛاہ ہۄتھ سۭتۍ؟ تٔمِس گژھن وِوزٕ یِنہِ، لایکہٕ یِنہِ، شِیر یِنہِ، تٔمِس گژھن کُمٹہٕ وُمٹہٕ یِنۍ۔ سۄ تہِ چھِ پتہٕ اکھ کِتھ آسان وَنُن، یہِ چھُ مےٚ بٲیِس وۄیُتھ۔ اگر رٕژ پہن آسہِ، تیٚلہِ دَپان، یہِ چھُ مےٚ بٲیِس۔ اگر نہٕ رٕژ ٲس، تیٚلہِ دَپان، یہِ چھُ ہمساین۔ تۄہہِ چھا سمجھ یِوان؟ وۄنۍ چھِ تِم دَپان، تِمن زَن وَنو، ہتا یہِ ہاے بُتھ، ہتا زَنیو یہِ ہاے بُتھ ہاوُن، یہِ ہاے ناجٲیز۔ تۄہہِ چھا پَے تِم کیٛاہ وَنان؟ ہتا دِل گژھِ صاف آسُن۔ تِم چھِ وَٹھٕے دِوان۔ یہِ چھُ بوٚڑ ٹٮ۪نشن مےٚ ووٚتھمُت پننہِ جایہِ۔ اور تۄہہِ تہِ آسہِ ٹٮ۪نشن۔ واٹھ چھِنہٕ تِم دِوان۔ مےٚ کیٛاہ ٹٮ۪نشن چھُ، وۄپر مردن چھِنہٕ واٹھٕے دِوان۔ مےٚ چھُ یِہوٚے ٹٮ۪نشن فی الحال۔ تۄہہِ چھا سمجھ یِوان؟ کٕمن؟ وۄپر مردن چھِنہٕ تِم واٹھٕے دِوان۔ بوز بلاے لگہِ۔ یُس یہِ لاجُک چھُنہ آز یِوان وننہٕ، دِل گژھِ صاف آسُن۔ تمام کٔشیٖرِ ہٕنٛزن کورٮ۪ن، خاتوٗنن، ماجن، بیٚنٮ۪ن ہٕنٛدِس خدمتس منٛز ادبہٕ سان عرض۔ مےٚ ؤنۍتو تُہۍ ماجو، تۄہہِ چھُوا دِل زیادٕ صاف کِنہٕ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا؟ اتھ کیٛاہ جواب دِن تِم؟ دِل کٕمن صاف؟ فاطمہ تہٕ زہرا۔ بہٕ چھُسکھ دپان، ماجو، یہِ چھُو تُہۍ مانان دِل اوس سانہِ کھۄتہٕ کٕمن صاف؟ عائشہ صدیقہس، حضرت خدیجہس، حضرت فاطمہس، تِمنٕے اوس نہٕ دِل مُبارک صاف۔ اور دِل تُہنٛدِ کھۄتہٕ صاف آسنہٕ باوجوٗد آسہٕ تِم کران چہرہ انورس پردٕ۔ کیٛاہ آسہٕ کران؟ تۄہہِ چھُو نہٕ دِل تہِ تیوٗت صاف، تیٚلہِ تہِ چھِو نہٕ پردے کران۔ اڑیو لیچھ کتاب، کیٛاہ لیچھکھ؟ اڑیو لیچھ تحریر، اڑیو کٔر تقریر، دوٚپُکھ خاتوٗنن چھُنہٕ بٕتھٮ۪ن پردے۔ نہ چھُ مےٚ ناو ہیوٚن، نہ چھُ مےٚ کتاب وننہِ، نہ چھُ مےٚ مناظر بٲزی کرٕنۍ۔ مےٚ چھُ صرف اکھ نُکتہٕ ونُن۔ کیٛاہ چھُ ونُن؟ بہٕ چھُس تِمن تہِ دِوان دعوتِ فکر اکھ۔ تُہۍ ؤنِو مےٚ بلاے لگو، أڑۍ چھِ دپان بٕتھِس چھُنہٕ پردے۔ بہٕ دِمہٕ تۄہہِ اکھ لاجِک اکھ، مگر یہِ سمجھِو تُہۍ، ٹھیٖک چھا؟ آ، کٲنٛسہِ آسہِ بدل دٔلیٖل، مرحبا، سُہ روٗزِن پننہِ دٔلیٖل پٮ۪ٹھ، ٹھیٖک چھا؟ اَسہِ ما چھِ لڑایہِ تُلنہِ تہٕ مۄکژٕ تُلنہِ، لڑایہِ کرنہِ۔ البتہ بہٕ وَنہٕ تۄہہِ لاجِک اکھ۔ تُہۍ ؤنِو مےٚ، اگر نرِ پانٛژھ تھاوو یِتھ کٲٹھۍ کٔرِتھ یوٚتام، کٔژ؟ ہویا کٔژ؟ نرِ پانٛژھ۔ اتھ منٛز تھاوو زٕ ترٛےٚ کورٮ۪ن ہٕنٛز نرِ، اکھ زٕ ترٛےٚ تھاوو یِمن ہٕنٛز، پانٛژھ شےٚ نرِ تھاوو، زٕ ترٛےٚ تھاوو مردن ہٕنٛز، ٹھیٖک؟ پتہٕ انون کانٛہہ نفر، دوٚپُس، اتھ وٕچھِتھ وۄتھو بد نظر، اتھ وٕچھِتھ ژےٚ بد نظر وۄتھان۔ کھور زن تھاوو نا یِتھ کٲٹھۍ نٮ۪بر پانٛژھ ستھ، اتھ منٛز تھاوو زٕ ترٛےٚ کورٮ۪ن ہٕنٛز، زٕ ترٛےٚ مردن ہٕنٛز، مثال دِوان۔ کھور وٕچھِتھ ژےٚ بد نظر وۄتھان، بد نظر ژےٚ وۄتھان بُتھ وٕچھِتھ۔ نہ، تُہۍ ؤنِو مےٚ۔ ییٚلہِ بٕتھِ سٕے دوٚپُکھ پردے چھُنہٕ، تتہِ کیٛاہ روٗد پتہٕ؟ ابتدا کتہِ پٮ۪ٹھ گژھان؟ ادٕ سانہِ ماجہِ بیٚنہِ چھِ ونان، دِل گژھی صاف آسُن۔